پانٛژھ قٲیدٕ چھِ تِم یِمن أسۍ وَنان چھِ القواعد الکلیہ الکبرا، پانٛژھ تِم بٔڑۍ قٲیدٕ یِم قواعد کلیہ چھِ، یِمن پٮ۪ٹھ کم سے کم اَسہِ نظر گژھِ آسٕنۍ خصوٗصاً طالبہِ علمس. تِمو پانٛژو قٲیدو اندر چھُ اکھ قٲیدٕ المشقتو تجلبو تیسیر، المشقتو تجلبو تیسیر، مشقت سختی، ییٚلہِ آسان چھِ یہِ سختی چھِ کھینچان آسٲنی، ییٚلہِ سختی چھِ آسان یہِ سختی چھِ کتھ کھینچان آسٲنی. رب العزت چھُ اَسہِ پٮ۪ٹھ آسٲنی یژھان چھُنا، یُریٖد اللہ بِکُم الیسر ولا یُریٖد بِکُم العسر، اللہ تعالیٰ چھُ تۄہہِ پٮ۪ٹھ یژھان آسٲنی، نہ کہِ رب العزت چھُ تۄہہِ پٮ۪ٹھ کیٛاہ یژھان سختی. یِتھَے کٔنۍ یِم مےٚ آیات تۄہہِ برونٛٹھ کَنۍ تِلاوت کٔرۍ، لا یُکلف اللہ نفسن الا وسعها، رب العزت چھُ اِنسانَس تیُتُے بور ترٛاوان یوٗتاہ سُہ. یا بیٛاکھ آیت چھُ یُریٖد اللہ ان یخفف عنکم، عرشہٕ وول رۄب چھُ تۄہہِ پٮ۪ٹھ یژھان تخفیٖف آسٲنی. دراصل چھُ اللہ تعالیٰ چھُ یہِ بنٛدٕ زبردست ٹوٹھ. گویا یِمو پانٛژو قٲیدو أنٛدرٕ چھُ اکھ قٲیدٕ المشقتو تجلبو تیسر. آز کرو أسۍ یِہوے اِختیار اِنشاء اللہ، کیازِ کہِ اَتھ قٲیدَس چھُ سردی ہِنٛدٮ۪ن احکامن سۭتۍ وابستگی. اَمہِ پتہٕ روٗدۍ ژور قٲیدٕ، یِہُنٛد أسۍ فِلحال سطحی تعارُف دِمو. یِمو قٲیدو أنٛدرٕ چھُ اکھ قٲیدٕ یَتھ أسۍ وَنان چھِ الموٗرو بے مقاصدِہا، الموٗرو بے مقاصدِہا، ییٚلہِ اِنسان عمل چھُنا کَران اَتھ عملہِ چھُ اَکھ مقصد اَکھ آسان چھُنا. کٲنٛسہِ آسہِ مقصد دُنیا، کٲنٛسہِ چھُ مقصد کیٛاہ آسان؟ اللہ تعالیٰ خۄش کَرُن. اِنما الاعمال بالنیات، عملن ہُنٛد دارمدار کَتھ پٮ۪ٹھ چھُ؟ اَصٕل چھُ یہِ اِنما الاعمال الصالحہ بالنیات، صالح اعمالن ہُنٛد دارمدار چھُ کَتھ پٮ۪ٹھ؟ نیتَس پٮ۪ٹھ. گوٚو اَکھ گۄڈنیُک قٲیدٕ، چھُنہٕ لۄکُٹ قٲیدٕ کینٛہہ. یُس یہِ حدیث مےٚ تۄہہِ برونٛٹھ کَنۍ تذکِر کوٚر کہِ اِنما الاعمال بالنیات، علماء اسلام چھِ کَران بیان یہِ حدیث ہسا چھُ سُلسُل علم، پوٗرٕ علمَس اَگرَے ترٛےٚ حِصہٕ کَرو، تِمو ترٛیٚیو حِصو أنٛدرٕ ہسا چھُ اَکھ حِصہٕ یہِ حدیث، کُس؟ اِنما الاعمال بالنیات. گوٚو 33% حیثیت چھُ علم تھاوان کیٛاہ؟ یہِ حدیث. اِمام بُخاری رحمتہ اللہ علیہ چھِ پَنٕنۍ کِتاب کٔرمٕژ اَمی حدیث سۭتۍ شروٗع. یِتھَے کٔنۍ چھُ بیٛاکھ اَکھ قٲیدٕ لا ضرر ولا ضرار، یہِ ہسا تۄہہِ واریاہ لَٹہِ بوٗزمُت، لا ضرر ولا ضرار، نہ چھُ شریعتس منٛز اگرے کانٛہہ اِنسان بِگَرِ قصد، أمِس چھُنہٕ قصد بیٚکِس واتہِ تکلیٖف مگر بیٚکِس چھُ تکلیٖف، یہِ چھُ ناجٲیِز. وۄنۍ چھَنہٕ کَتھٕے سُہ ضرر سُہ نۄقصان یَتھ نۄقصانَس یُس نۄقصان ژٕ اِرادٕ سان کٲنٛسہِ واتناوَکھ، لا ضرر ولا ضرار. یِتھَے کٔنۍ چھُ بیٛاکھ اَکھ قٲیدٕ الیقیٖن لا یزول بشک، یقیٖن چھُنہٕ زٲیِل یِوان کَرنہٕ شکہٕ سۭتۍ کینٛہہ. گَرِ درٛاو اِنسان وضوٗ کٔرِتھ، أمِس چھُ مسجِد گژھان، مسجِد گژھان گژھان گوٚو أمِس ما شک، یا مسجِد ژاو تٔمِس گوٚو شک، ہے مےٚ کوٚرا وضوٗ کِنہٕ کِہیٖنۍ کوٚرُم نہٕ وضوٗ، مگر أمۍ کیٛاہ چھُ؟ أمِس چھُ آب، اَمیُک مطلب گوٚو نہ أمۍ چھُ وضوٗ کوٚرمُت، گوٚو یہِ شک چَلہِ نہٕ اَتٮ۪تھ الیقیٖن لا یزول بشک. یِتھَے کٔنۍ چھُ اَتھ منٛز بیٛاکھ قٲیدٕ العادہ المحکمہ، یُس عُرُف چھُنہ عُرُف، یہِ چھُ فٲصلہٕ آسان. اَکھ مِثال دِمہٕ پَتہٕ دِمو أسۍ پنٛنِس یَتھ کُن اِنشاء اللہ. سُہ گوٚو أسۍ چھِ ییٚتہِ کورِ گوٚبرَس گَنٛڈان چھِنا کٔشیٖرِ منٛز، خصوٗصاً یُس سون سرینگر چھُ، ییٚتہِ چھُ الگ اَکھ عادت اَتھ مُتعلق،
ییٚتہِ چھُ گژھان أمِس لٔڑکہٕ سُنٛد أمۍ سٕنٛز والِدہ أمۍ سٕنٛز بیٚنہِ وغیرہ یِم چھِ ہُمِس بٔچی گژھان وٕچھنہِ، اگرَے پَسنٛد آیَکھ یِم چھِ تٔمِس ترٛاوان، أسۍ چھِ تَتھ تھپھ وَنان چھِنہ. اَکھ خطیٖب چھُ تٔمۍ چھُ بِلکُل مےٚ باسان اوٚڑ گٲنٛٹہٕ 20 مِنَٹ أتھۍ پٮ۪ٹھ دِتمٕتۍ، ہے مےٚ چھا پَتہ یِم سرینگر وٲلۍ چھا، یِم چھا ہٹِس ترٛاوان تھپھ کِنہٕ نَرِ چھِ تھپھ ترٛاوان. دَراصل چھُ سُہ اَتھ کَران مُخالفت، مگر حقیٖقتَس منٛز چھُنہٕ یہِ مُخالفتَس لایق، چوٗنٛکہِ یہِ چھُنہٕ سٲنِس شریعتَس سۭتۍ ٹَکرٲنی. یہِ چھا ٹَکران سٲنِس شریعتَس سۭتۍ؟ نہ. ییٚلہِ وۄنۍ اِسلام آباد کُن کھَسو، تَتہِ چھِنہٕ یِتھ کٔنۍ تھپھ ترٛاوان، تَتہِ چھِ ترٛاوان پیالَس، چھِنہ. بٔچی آیہِ پَسنٛد یَتھ پیالَس منٛز کَہوٕ چوک، أتھۍ پیالَس چھِ ترٛاوان، چاہے 500 ترٛاونا 1000 ترٛاونا. اَمیُک مطلب گوٚو اَسہِ کھٔژ یہِ بٔچی. اَتھ چھِ وَنان عُرُف، یہِ عُرُف چھُ آسان فٲصلہٕ. وَ عاشِرُوهُنَّ بِالْمَعْرُوف، أسۍ وَنو شخصَس یا چاچی گَرٕ واجنہِ حقوٗق، یِم حقوٗقا چھی ژےٚ پوٗرٕ، مگر وۄنۍ ؤنِتھ گَرٕ واجنۍ نایارا یِم حقوٗقا أسی ژےٚ پوٗرٕ کَرٕنۍ، ژےٚ اوسُے گَرِ بَناوُن سُوِمِنٛگ پوٗل باقٕے چیٖز. ہے أسۍ دَپوس نہ یہِ چھُے عادت مُطابِق، کٔشیٖر چھا یہِ عادت؟ کٔشیٖر چھُ وَ عاشِرُوهُنَّ بِالْمَعْرُوف، یِتھ کٔنۍ یہِ پانَس زِندگی گُزاران چھُ، أمۍ سٕنٛز ہمشیر بیٚیہِ کِس گَرَس منٛز زِندگی گُزاران چھےٚ، یِتھَے کٔنۍ چھِ أمۍ سٕنٛزِ خانٛدارنہِ تہِ اَتھ گَرَس منٛز زِندگی گُزارٕنۍ کِنہٕ نہ. العادہ محکمہ، یُس یہِ عُرُف چھُنہ، عُرُف عادات، مگر یہِ عادت گژھِ آسُن عام، بیٚیہِ گژھِ نہٕ یہِ آسُن نوٚو کینٛہہ راتہٕ پٮ۪ٹھ آسہِ، یہِ گژھِ آسُن واریاہ پرٛون. یہِ چھُ آسان فٲصلہٕ شریعتَس منٛز. بہرحال اَتھ پٮ۪ٹھ لَگہِ اَکھ زٕ ژور ژور دَرس أکِس أکِس قٲیدَس پٮ۪ٹھ. اور یِموٕے قٲیدو أنٛدرٕ چھُ اَکھ قٲیدٕ، المشقتو تجلبو تیسیر، سختی چھِ کھینچان کَتھ آسان، ییٚلہِ سختی آسان چھےٚ. رسول اللہ صلی اللہ علیہ وسلم کوٚر بیان، صحابہ کرامن فرموُکھ اِنما بُعثتُم، بے شک تُہۍ ہسا ٲو یَتھ دُنیاہَس منٛز سوزنہٕ، مُیسریٖن کَمہِ خٲطرٕ؟ آسٲنی ہِنٛدِ خٲطرٕ. وَلَم تُبعثوا مُعَسِّرِین، تُہۍ ٲو نہٕ سختی خٲطرٕ یَتھ دُنیاہَس منٛز سوزنہٕ. بیٚیہِ گژھِ ہمیشہِ یاد تھاوُن، أمِس چھُ اِنسانَس منٛز باسان ہے بہٕ کَرَن یہِ تنٛگ، أمِس کَرٕ بہٕ سختی بیٚکِس. أکۍ عٲلِمَن چھِ کِتابٕے اَکھ لیچھمٕژ، حتیٰ کہِ یہِ چھُ پامپٕلیٹ لۄکُٹ، عربی زبٲنۍ منٛز چھُ لیوٚکھمُت، تَتھ چھُ ناوٕے تَتھ کِتابہِ کما تکوٗنوٗ لِعبادِ اللہ یکوٗن اللہ لَک، یُتھ ژٕ رۄبہٕ سٕنٛدٮ۪ن بنٛدَن سۭتۍ چھُکھ تیُتھُے چھُ عرشہٕ وول آگہٕ ژےٚ سۭتۍ تہِ. تۄہہِ تَران کَتھ فِکرِ؟ کما تکوٗنوٗ لِعبادِ اللہ یکوٗن اللہ لَک، یُتھ ژٕ یِم اللہ تعالیٰ سٕنٛدۍ بنٛدٕ چھَکھ نہ ٹرٛیٖٹ کَران، یِتھَے کٔنۍ چھُ اللہ تعالیٰ. یہِ چھُ کٔے مُختلِف حدیٖث چھِ، الراحمون یرحمہم الرحمن، رحم کَرَن والٮ۪ن کُس چھُ رحم کَران؟ رب العزت. کیٛاہ چھُکھ وَنان؟ ارحموا من فی الارض یرحمکم من فی السماء، تُہۍ کٔرِو زٔمیٖن والٮ۪ن پٮ۪ٹھ رحم، تۄہہِ کُس کَرِ رحم؟ تۄہہِ کَرِ آسمان وول رحم. گوٚو ییٚلہِ ژٕ رحم کَران، اگر نہٕ ژےٚ کوٚرُتھ أمِس رۄبہٕ سٕنٛدِس بنٛدَس سۭتۍ رحم، کما تکوٗنوا لِعبادِ اللہ یکوٗنُ اللہ لَک. یِتھَے کٔنۍ چھُ رسول اللہ صلی اللہ علیہ وسلم کَران بیان، من ضار مسلمن ضارہ اللہ، ییٚمۍ کٲنٛسہِ مُسلمانَس تکلیٖف واتنو، ییٚمۍ کانٛہہ مُسلمان خسارَس منٛز گاٹَس منٛز نۄقصانَس منٛز ترٛوو، ضارہ اللہ، اللہ تعالیٰ ترٛٲیِن تٔمِس تکلیٖفَس منٛز یا رۄب ترٛایہِ تٔمِس تکلیٖفَس منٛز. وَمَن شَکَّ عَلَیْہِم، ییٚمۍ تِمَن پٮ۪ٹھ مَشَکَّت ترٛٲو، ییٚمۍ تِم گِرفتار کَرِ کَتھ منٛز؟ سختی منٛز. شَکَّ اللہُ عَلَیْہِم، اللہ تعالیٰ چھُ تِمَن کَتھ منٛز ترٛاوان؟ رۄب چھُ تِمَن ترٛاوان سختی منٛز. اِمام مُسلِم رحمتہ اللہ علیہ کَران بیان کہِ رسول اللہ صلی اللہ علیہ وسلم کوٚر دُعا، دُعاہَس منٛز کوٚرُکھ بیان، اللہُمَّ مَن وَلِیَ مِن أَمْرِ اُمَّتی شَیْئًا، رۄب العزت یُس میٛٲنِس اُمَّتَس منٛز کُنہِ تہِ معاملَس منٛز یُتھ بَنیو، ؤلی بَنیو، أمیٖر بَنیو، پَتہٕ کیٛاہ کوٚرُن؟ فَشَکَّ عَلَیْہِم، پَتہٕ کٔرٕن تِمَن پٮ۪ٹھ سختی، تِم کٔرِنۍ شِکار مَشَکَّتٕکۍ. رسول اللہ صلی اللہ علیہ وسلم کوٚر دعا تِہِنٛدِ خٲطرٕ، رۄبا فَشکُکھ عَلَیْہِم، رۄبا ژٕ کَر تِمَن پٮ۪ٹھ سختی. نبی کٔریٖم صلی اللہ علیہ وسلم ہُنٛد دعا چھُ یہِ. أسۍ ٲسۍ اَتہِ مدیٖنہ طیبہ،
اکھ زٕ بٔلکہِ ترٛےٚ رمضان گُزٲرۍ أسۍ تقریٖباً تَتہِ. أکِس رمضانَس ٲس ییٚتہِ بہٕ روزان اوسُس اَتھ سۭتۍ زٕ ترٛےٚ مکان ترٛٲیِتھ ٲس أکِس مکانَس چَلان کٲم. رمضانُک چھُ گۄڈنیُکُے دۄہ. چوٗنٛکہِ دَہ ساڑٕ دَہ یِمَے دوٚن کاہ کاہ ہِش بَجے تہٕ یِم درٛاے یِم اَتہِ کٲم کَرَن وٲلۍ ٲسۍ تِم ٲسۍ ژٔلمٕتۍ. اَتہِ اوس مٲلِک, أمِس اوس مےٚ سۭتۍ الیک سِلیک. مےٚ ووٚن أمِس ہے یِم کیٛازِ درٛاے موٚزوٗر گۄڈَے؟ یا سجاد اَما تعریٖف علی اوم رمضان, ژےٚ چھےٚ نہ پاے آلٕے رمضان چھُ, أمِس نہٕ چھُ ہاے, ژےٚ سارنٕے چھےٚ پاے. دوٚپُن اگرے بہٕ یِمَن دِمہٕ ہا کٲم کَرٕنۍ شام تانۍ یِمَن کیٛاہ گژھِ ہا, ہیٚرِ کِنۍ کوتاہ گرم چھُ. دوٚپُن یَکفی سا واحِدا یَکفی. دوٚپُن اَکوے گٲنٛٹہٕ چھِ مےٚ کٲفی آز. مےٚ دوٚپمَس تیٚلہِ آسَکھ ژٕ یِمَن ژَٹان پَتہٕ تَنخواہَس منٛز. دوٚپُن ہے نہ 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 یِمَن چھُے دۄہ اَتھ برابر, تۄہہِ چھا کَتھ فِکرِ تَران؟ رسول اللہ صلی اللہ علیہ وسلم کوٚر بیان مَن یَسَّرَ عَلَى مُؤْسِرٍ یَسَّرَ اللّٰهُ عَلَيْهِ فِي الدُّنْيَا وَالْآخِرَةِ. ییٚمہِ کٲنٛسہِ تنٛگ دَستَس کٔر آسٲنی, رَبُّ الْعِزَّت چھُ تٔمِس دُنیاہَس منٛز تہِ آسٲنی کَران, ٲخرَتَس منٛز تہِ آسٲنی کَران. مگر أسۍ چھا تِتھۍ؟ یُس یہِ دُعا مےٚ بیان کوٚر نا اِمام مُسلِم رحمتہ اللہ علیہ چھِ کَران بیان, اَمہِ پَتہٕ کوٚر رسول اللہ صلی اللہ علیہ وسلم بیٛاکھ دُعا. دعا وَس اللہُم مَن وَلِیَ مِن اَمرِ اُمَّتی شَیْئًا فَرَفَقَ بِهِم. رۄبا یُس میٛٲنِس اُمَت کِس معاملَس منٛز کُنہِ تہِ منٛز زیُٹھ بَنیو, ؤلی بَنیو, أمیٖر بَنیو, فَرَفَقَ بِهِم, پَتہٕ کٔرٕن تِمَن سۭتۍ شفقت, نرمی, رَفاقت. فَرفُق بِہی, رۄبا ژٕ کَر تٔمِس سۭتۍ نرمی. گوٚو رۄب العزت چھُ اَسہِ پٮ۪ٹھ کیٛاہ یَژھان؟ آسٲنی, نرمی. بیٚیہِ تھاوَ یہِ قٲیدٕ ژٕ ہمیشہٕ یاد, کما تکوٗن علی عباد اللہ یکوٗن اللہ لک. یُتھ ژٕ أمِس رۄبہٕ سٕنٛدِس بنٛدَس چھُکھ نہ وٕچھان, کیٛازِ رۄبَس چھُ یہِ بنٛدٕ زَبردَس ٹوٹھ, یُتھ ژٕ بنٛدہ أمِس وٕچھان چھُکھ تیُتھُے چھُ عرش وول رۄب ژےٚ تہِ وٕچھان. برابر تھٲیزِ ژٕ یاد. یِتھ کٔنۍ أکِس حدیٖثَس منٛز چھُ آمُت اِن الذین, بے شک تِم لوٗکھ, ان اللہ یعذب الذین یعذبون الناس فی الدنیا. عرش وول رۄب چھُ تِمن عذابس منٛز گرفتار کران یِم رۄب سٕنٛدٮ۪ن بنٛدن چھِ عذابس منٛز کران گرفتار. بہرحال ژےٚ چھے أمِس رۄب سٕنٛدِس بنٛدس سۭتۍ کیٛاہ آسٲنی کرٕنۍ. ژےٚ کٔری آسٲنی کُس؟ ژےٚ کٔری آسٲنی کایناتُک رۄب. دۄن معاملن منٛز اوس رسول اللہ صلی اللہ علیہ وسلم یِوان اِختیار دِنہٕ, اوس نہ؟ مگر کُس ٲسۍ رسول اللہ صلی اللہ علیہ وسلم, کُس معاملہٕ ٲسۍ تِم اِختیار کَران؟ اِلختارا ایسرہما, تِم ٲسۍ سُہ معاملہٕ اِختیار کَران یُس کیٛاہ اوس آسان, یُس آسان معاملہٕ اوس آسان. یا یِتھَے کٔنۍ چھِ بیٛاکھ حدیٖث کہِ اِن اللہ تجاوز عن امتی الخطا, رب العزتن چھُ یَتھ اُمَتَس معاف کوٚرمُت خطا. یِم اَسہِ خطا گژھان چھِ یَتھ منٛز نہٕ قصد چھُ آسان, یہِ چھُ رۄب العزتَن کیٛاہ کوٚرمُت, یہِ چھُ معاف. وۄنۍ یہِ سِیان بیٚیہِ یہِ کیٛاہ گژھِ, یہِ مٔشِد گژھِ. وَمَس تُکری ہو علی, بیٚیہِ أمِس رۄبہٕ سٕنٛدِس بنٛدَس پٮ۪ٹھ یۄس زیادتی کَرنہٕ یی. کٲنٛسہِ پٮ۪ٹھ آیہِ زیادتی کَرنہٕ, أمِس آیہِ نَرِ زنٛگہٕ بنٛد کَرنہٕ, مگر نٮ۪ماز چھِنہ أمِس پَرٕنۍ. مومِن ترٛایے نٮ۪ماز, اَسہِ اوس دوس اَکھ, اللہ تعالیٰ کٔرِن تٔمِس رحم, ہیٚرِ پٮ۪ٹھ بۄن تانۍ دوٚدمُت کِہیٖنۍ نہٕ حظ, یِم أچھ تھوڑا چھِ أچھ یَلہٕ, باقٕے چھُ سورُے ؤلِتھ, چھُ دوٚدمُت بِچار. مگر یہِ چھُ یِتھِس حالتَس منٛز تہِ بٮ۪ڈَس پٮ۪ٹھ کیٛاہ آسان پَران, نٮ۪ماز پَران. مےٚ دوٚپمَس وُضوٗ, دوٚپُن نہ ڈاکٹرن کوٚر منع, ژٕ ہٮ۪کَکھ نہٕ آب واب ترٲیِتھ. دوٚپُن یِتھَے کٔنۍ چھُس بہٕ وۄنۍ کیٛاہ کَران, تٔمِس بَنہِ نہٕ تیمُم تہِ کَرنُے, نہ تِژھ چھِ حالت. مگر نٮ۪ماز ترٛاوَن وول چھُنہٕ, نٮ۪ماز ترٛاوَن وول چھُنہٕ شخص کیٚنٛہہ. بہرحال یی برونٛٹھ کُن اِنشاء اللہ. اِن اللہ تجاوز عن امتی الخطا والنسیان ومس تکره علی, بیٚیہِ کٲنٛسہِ پٮ۪ٹھ زیادتی کَرنَے, کٲنٛسہِ آیہِ نَرِ زنٛگہٕ بنٛد کَرنہٕ, أمِس چھُنہٕ موقعے نہ وضوٗ کَرنَس نہ کینٛہہ, یہِ کَرِ نیتسٕے منٛز وضوٗ, کَرِ کِنہٕ کِہیٖنۍ. نٮ۪ماز چھَس پَرٕنۍ, کِتھ کٔنۍ پَرِ وۄنۍ, وٕچھ حظ أمِس چھُ سورُے بنٛد, یہِ ہیٚکہِ اِشارَن منٛز نٮ۪ماز پٔرِتھ, ہیٚکہِ نہ؟ گویا یہِ چھِ أمِس اللہ تعالیٰ سٕنٛدِ طرفہٕ کیٛاہ, یَسِرُو وَلا تُؤَسِرُو بَشِرُو وَلا تُنَسِرُو, تُہۍ ٲسِو اَکھ أکِس آسٲنی کَران, بیٚیہِ ٲسِو خۄش خبری دِوان,
ولا تنفروا وركنسي ايزا ونكا نفرض كرنا مايكا يا جيتان كو رسول الله صلى الله عليه وسلم بيان فرموك لولا اشق على امتي لامرتهم بالسواك عند كل صلاه اگر نے بہم مشقت سمجھا پنس امت اس پہ تیل دماغ بہت تمہن ہر کن نماز یم چیز حکم کی تم آسان کیا کران مسواک کران وی قید پزیس بالکل یاد تھا ان کہ المشقت تجلب التیسیر یل مشقت چھ آسان تیل چھ عرش و رب کیا کران آسان مگر گڈ پے اس وی مشقت تے سمجھی یہ کی سختی چھ یا سختی شریعت اس مز آسانی چھ یہ پہ اسے سمجھ علماء اسلام سے کیا ضوابط بیان کران دپان یہ مشقت یہ گھ ظاہر یہ گھن عارضہ آن گھ ٹیمپرری آن کی گھ یعنی یہ گھ آن ٹیمپرری یہ گھ آن ہو کی سختی انسانس یہ مہمیت آسان یہ کیا آسان یہ آسان ٹیمپرری وی کت کن تر اس فکر علماء اسلام کران بیان امیک ضابطہ ہسا کہ اگر انسان یہ کام کر یہ عمل کر ام سی مر ات مزہ آسانی وچ سا کت کن اس آبچ وفوری چھنا اس اللہ تعالیٰ یہ کورمت عطا اس سیس لڑکے کی پران کمک افریقہ کن ملکن ہند ہم مدینہ طیبہ یہ اس بڑ قدر تگان اس آبس کرنے ہم پہ اس ون تم ون تھی کت کن وضو کر تھی کتنا آب دن اچھا پیوان کلو میٹر پکن پہ تک آب کینا ان سوس تک پہ بڑ قدر کریں اگر اس زیادہ تہ لجمت آ چیز اس چوان کم کم وضو کتو کر دن اچھا تالاب وغیرہ مگر ہر آن خطرات روزان تم تالابن من اور کھس کھانا جانور سہ منی اس پانس سی ہر آن روزان یہ خطرہ اگر یوت ہیو خطرہ چھ آب چھ میسر مگر اور گھنس مز کیا خطرات زندگی گھ انسانس کیا امت کیا کرن امت دے چی شریعت آسانی دپن ہے کیا کر ژ کر تیم گویا اکھ یعنی یہ جانو خطرہ جان آسے جانس پہ آس خطرہ کہ وہ گھس انسان ام دنیا نیر اتھے کن بیا چیز علماء اسلام کران بیان دپان کھا عضو نر زنگ اونگج وغیرہ یہ گھن ضائع گھن کی اگر یہ تھی خطرہ کہ ات آبس مز تر ات اونگج گھ انسان سن عضو گئے ضائع تمہ وقت چی شریعت چی آسانی دیوان دپان چی نیر کیا کر نیر سا کر تیمم یہ وس نکھ کیا پرواے یا شخص چھ بیمار اگر ام شخص آب استعمال کور ام سی گھ زیادہ بیمار اچھا ونان زیادت المرض امہ وز تہ دم شریعت آسانی کمچ دونس تو کر تیمم کر سا تیمم کہین پرواے بیا چیز علماء اسلام کران بیان دپان شخص چھ بیمار امس زخم لوگمت مگر اگر یہ آب استعمال کر اوتان میں بلے یہ دون دہن ثون دہن ہفتس مگر آب اگر استعمال کرن ات لگن امت ترے ہفت ات لگ مت ریت اتھ شخصس آسان اتھ تہ ون چی شریعت نیر مکر اتھ آب استعمال کہین کہین پرواے ونکنس کشیر من سردی کیہ علاقہ چھ اس تم تہ یتہ بالکل کڑاکے کی سردی واریہ زیادہ چھ سردی یم اس اند پک علاقہ چھ حتا کہ اس چھ سیٹی من بسان اس تہ چھ واریہ سردی باسان ونکس ہنا وچھ ون چھ کنس انسانس تم حالات کہ آب وچھنو ون ترن آب چھ مگر خطرات چھ یم زی کہ یہ گوس نہ جمن یہ گوس نہ ام سی بیمار پیون لہذا امہ وقت چھ شریعت چھ آسانی کیا ژ کیا کر کر سا تیمم گو یم چھ امیک ضوابط یم چیز پزن اس یاد تھاون یا معمولی
زکام یا نزل چھو کہیں سے سدہ بیانا نا وہاں کرنے وہاں کرنے بو وضو کے نا یہ چلنے اس کہیں یہ زیبت ون میں تو ہے یہ کس زیبت چھو ون یو سی قید چھو یو سی سمون المشقت تجلبو تیسیر سختی چھے کھینچان کات آسانی ات تحت چھے کیا قید یم قید ایسی یاد پذن تھاو اخ قید چھو الامر اذا ذاق اتسعا یلی کنی معاملس من تنگی گئی اتھ من چھو شریعت دما وسعت انسان الامر اذا ذاق اتسعا یلی معاملس من تنگی گئی من کیا کہہ رہی اتھ من دیو شریعتا وسعت امس انسان اتھ من چھو وسعت میں ونتو نماز کتھ کن چھ پارن اتھ کن اس پاران چھ نماز منز چھ اس گوڈنیک چیز سہ گو قیام قیام کرن چھ رکن رکن چھو تہ پتہ کتھ چھ ونان چھ نا کژہ تہ کرتن انسان عبادت ولا اعتبار له اگر نئی ات عبادتس منز رکنچ ادائیگی انسانن کر امی عبادتک چھا اعتبار ولا اعتبار له مع عدمه تمہ عبادتک چھ کانہ اعتبارے اگر نئی تت مز رکن ین ادا کرن لا یتم الواجب به الا به واجب نماز پرن چھ واجب چھنا مگر یہ واجب چھ تیتس کالس مکمل گسان یتس کالس نہ ات واجبس مز رکنن ہز ادائیگی نماز مز چھ واریا رکن چھنا سجود قیام ات مز چھ ارکان اگر نہ یم ادا کر تو نماز وماز چھن کہین مگر ون چھن انسانس وسعت انسان چھن کھڑا ہیکان گستھ امس دس شریعتن وسعت نس کہین پرواے چھ نیر پر بہت ون چھن امس بہت بچارس بنا پرن امس ون شریعتن اے نیر سا کر سا کام کہین چھن پرواے پر شنگت ون چھن امس شنگت تہ بنا پرنی ون کیا کر امس ون شریعتن ایما ان نیر سا پر سا اشارت کہین پرواے چھ الامر اذا ذاق اتسع یلی معاملہ تنگ آسہ گژھان ات من چھ شریعت کیا دوان وسعت کنس سانہ ہمشیرس گزرو خاندار امہ پتہ امس شرعی احکام گژھان لاگو چھنا امس چھ تعزیت کوجس کالس چھس ہاں ژور رٮ۪تھ تہٕ دہ دۄہ ژور رٮ۪تھ تہٕ دہ دۄہ چھِ اللہ علی زوج بس کٔمِس پٮ۪ٹھ خاندارسٕے یوت پٮ۪ٹھ امہِ سۭتۍ تَرِ سانٮ۪ن ہمشیرن پنٕنٮ۪ن خاندارن ہِنٛز قدر تہِ فِکرِ مول نیرِ ییٚمہِ دُنیا موج نیرِ ییٚمہِ دُنیا برادر مَیہِ ہمشیر نیرِ ییٚمہِ دُنیا کٔژن دۄہن چھُ تعزیت زیادٕ سے زیادٕ لا تحج المرأة الا ثلاث مُستُراج چھُنہٕ سوگ مَناوُن تعزیت مَناوُن مَیتَس پٮ۪ٹھ پَتہٕ کون آسٮ۪س مول خٲلی کۭتِس کالَس ترٛٮ۪ن دۄہَن اِلا علی زوج مگر کٔمِس پٮ۪ٹھ خاندارَس پٮ۪ٹھ نہٕ کینٛہہ خاندارَس پٮ۪ٹھ گٔے ژور رٮ۪تھ تہٕ دَہ دۄہ اُمہِ حبیٖبہ رضی اللہ عنہا ییٚلہِ ابوٗ سُفیان صٲب گُزریو تعزیت کۭتِس کالَس مَنووُکھ ترٛےٚ دۄہ حتا کہِ اَکہِ خادِما کَریو اعتراض ہے چھِ والِد صٲب گُزریو دوٚپمَس تَتھ گٔے ترٛےٚ دۄہ آز چھُ ژوٗرِم دۄہ تعزیت سَپدیو اَمہِ سۭتۍ تَرِ فِکرِ خاندار سٕنٛز اہمیت تہِ کٔر وۄنۍ گُزریو کٲنٛسہِ سانہِ ہمشیرَس خاندار اَمہِ پَتہٕ چھِ أمِس تعزیتٕکۍ احکام أمِس چھِ یِم گُزارٕنۍ خاندار سٕنٛدسٕے گَرَس منٛز مگر اَتھ خاندار سٕنٛدِس گَرَس منٛز چھَنہٕ وُسعتٕے روزنٕچ کیٛازِ اَتہِ چھِ روزان تِم افراد یِم أمِس خاندارَس بٲے چھِ تِمَن چھَنہٕ کَریکٹرا وَریکٹرا رُت تِم چھِ أمِس سانہِ ہمشیرَس تنٛگ کَران ہیٚکیٛاہ روٗزِتھ اَتہِ الامرو اذا ذاق اتسع ییٚلہِ معاملہٕ تنٛگ گوٚو شریعتَن کیٛاہ دِژ اَتھ وُسعت أمِس آو وَننہٕ ہے ژٕ نیر اَمہِ گَرٕ منٛز ژٕ گژھ پنٛنِس مٲلۍ سُنٛد گَرٕ یا وۄنۍ گُزریو کٲنٛسہِ خاندار یہِ ہیٚکیٛاہ نٮ۪بر نیٖرِتھ اورٕ یورٕ پھیٖرِتھ بازرَن گٔژھِتھ منع بٔلکہِ بَناوو سِنٛگار تیز پَلو اَتھ تہِ چھُ منع چھُنا بٔلکہِ چھُ کینٛہہ رِوایتَن منٛز آمُت لا تختہٕ ہِل أمِس پَزِ نہٕ سۄرمہٕ تہِ لاگُن کِہیٖنۍ تیز لِباس تہِ نہٕ کِہیٖنۍ
نبر نيرنا چھنہ کتھے مگر ون چھ امس سانی ہمشیرس بچہ پنن پان مگر یپر چھنہ زینن والا ہو چھنہ مالنک تہ کہیں یپر چھ اتی امس لڑکس یس یہ گزریو امس چھ مول موج تم چھ بڑ بزرگی من زینن والس اکو یہ دراو یم واقعات چھنہ گژھان ون تو امس کس دی امس کس ان زینت امس لکڑ بچہ الامر اذا ذاك اتسع امس ضد شریعت وسعت دونوں ژٕ ہیٚکَکھ پَنٕنۍ بَچہِ تہِ پٲلِتھ پَنُن پان تہِ پٲلِتھ یِم زٕ بُزرگ تہِ پٲلِتھ ژٕ نیر نٮ۪بر ژٕ کر کٲم با پردٕ کانٛہہ حرج چھُ الامر اذا ذاك اتسع ییٚلہِ معاملہٕ آسہِ تنٛگ گژھان شریعت کیٛاہ چھِ دِوان وسعت یِتھَے کٔنۍ چھِ بیٛاکھ اَکھ قٲیدٕ از ضروٗریات تُبیٖہُ المحظوٗرات ضروٗرت چھِ بناوان حرام چیٖزن حلال مگر ضروٗرت ووٚن مےٚ کِژھ کِژھ گژھِ آسٕنۍ خطرٕ چھُ تیُتھ انسان نیرِ ییٚمہِ دُنیا ضروٗرات تُبیٖہُ المحظوٗرات شخص چھُ سفرس ٹرینہِ منٛز چھُ دوٗر سفر ٹرین گٔے خراب یہِ وٲژٕے نہٕ پریشان گٔے لُکھ أمِس مۄکلیو کھٮ۪ن چٮ۪ن وۄنۍ ہیوٚتُن یہِ واتُن أمِس چھُ وۄنۍ چکر تہِ یِوان مگر اَتھ ٹرٛینہِ منٛز چھِ کینٛہہ نفر تِم چھِ یہوٗد تِم چھِ کھٮ۪وان مگر یہِ چھُ خنزیٖر سُنٛد ماز یہِ چھا حرام کِنہٕ حلال حرام مگر شریعتن ووٚن أمِس نہ ژےٚ چھی خطرٕ وۄنۍ جانُک نیر کھیٚہ کینٛہہ پرواے چھُ تاکہِ چون جان بچہِ اَمہِ سۭتۍ مگر ژٕ تھاوَکھ یہِ یاد ما اُبی حلہِ ضروٗرتِن تُقدرو بے قدری ہا یُس ژےٚ اَتھ حالتَس منٛز جٲیِز اوے قرار دِنہٕ یہِ کَرَکھ ژٕ تیُتُے اِستعمال ییٚمہِ سۭتۍ ژٕ بَچَکھ وۄنۍ لَگی ژےٚ مَزٕ تہٕ پَتہٕ کھٮ۪کھ ژٕ تایہِ وٲتۍ تہِ لَگہِ تہِ چھُنہٕ کَرُن کینٛہہ یِتھَے کٔنۍ چھِ بیٛاکھ اَکھ قٲیدٕ ما جاز علی عُزرِن بطل بہِ زوالہِ ہی یہِ عُزرٕ کِس حالتَس منٛز جٲیِز چھُ ییٚلہِ ما جاز علی عُزرِن بطل بہِ زوالہِ ییٚلہِ عُزر مۄکلیو اَمہِ پَتہٕ کیٛاہ چھُ ما جاز علی عُزرِن بطل بہِ زوالہِ یہِ چھُ جٲیِز اوٚتانۍ اوسُے بَس یہِ گوٚو وۄنۍ بٲتِل مثلاً شخصَس چھُ یِمن بٲژن منٛز غسل وٲجِب أمِس چھُ غسل کَرُن مگر آب چھُ تیُتھ ٹھنٛڈٕ یہِ چھُنہٕ بَنان اَتھَس پٮ۪ٹھ تہِ رَٹنٕے وۄنۍ چھَنہٕ جِسمٕچ یہِ مَرِ بِچار کَلہٕ گژھِ جام یہِ مَرِ أمِس ووٚن شریعتَن گژھا کَر تیمم نیر ژےٚ چھے یہِ آسٲنی شریعتٕچ کَر سا تیمم وۄنۍ چھِ یہِ کَران أمۍ لوگ تیممٕے کَرُن مگر وۄنۍ چھےٚ أمِس ییٖژ وُسعت کہِ یہِ ہیٚکہِ آب وۄنۍ وٕچھنٲیِتھ کانٛہہ وقت چھُ سُہ آسان تَمہِ وِزِ چھِنہٕ تِم معاملات آسان زیُن تہِ گوٚو مُہیا وغیرہ وغیرہ أمِس لوگ وۄنۍ مَزَے دوٚپُن ہے نہ یارٕ کیٚنٛہہ نہ چھُنہٕ نہ یہِ مۄکلیو بیا ما جاز علی عُزرِن بطل بہِ زوالہِ اوٚتانۍ اوسُے ژےٚ عُزُر کیٛازِ ژےٚ ٲسی نہٕ یِم وسایِل مُہیا کِہیٖنۍ بطل بہِ زوالہِ ہی اور ییٚلہِ یہِ عُزُر چون مۄکلیو خلاص تہٕ وۄنۍ بَنیو ژےٚ یہِ بٲتِل یہِ چیٖز وۄنۍ کیٛاہ چھُے ژےٚ کَرُن وۄنۍ چھُے ژےٚ آب وٕچھناوُن پَتہٕ چھُے ژےٚ غسل کَرُن یا یِمن ایامن منٛز آسہِ ہا نہ تۭرٕے مےٚ وٕچھ اَتہِ پنٛنہِ مسجِد منٛز باغوان پورِ اوترٕ کینٛہہ ہتا کہِ تَمہِ دۄہ اوس توتہِ ٹھیٖک اَکھ جان اَکھ نفرا ریشا ویشا تھٲیِتھ جاکٮ۪ٹ کوٚڑُن تہٕ کوٚرُن وُضوٗ مگر وُضوٗ ییٚلہِ کوٚرُن یہِ کَران نَرٮ۪ن مَسا کوٚرُن مَسا تہٕ ژاو دوٚپمَس ہے شیخ صٲب وَلہ یوٗرۍ وُضوٗ کَر حظ نَیے وُضوٗ منٛز اوے نہٕ ہے دوٚپُن کیٛازِ مےٚ کوٚر یِتھ کٔنۍ أکِس نفرَس ووٚنُکھ یا نٮ۪ماز نہ یی نہٕ اَتٮ۪تھ تٔمۍ پٔر دوٚپمَس مےٚ کیٛازِ آیہِ یہِ تہِ چھُنہ نفر آسان یہِ نہ چھُنہٕ مانٲنی دوٚپُن ہے اَدٕ مےٚ ما چھےٚ یہِ بٔنیان ہیوٚرُے کھَسان دوٚپمَس ہے یہِ نہ چَلہِ نہٕ عُزُر وُزُر کیٚنٛہہ ژےٚ کیٛاہ ووٚنُے یہِ بٔنیان لاگٕنۍ یار ہے دوٚپُن یہِ چھےٚ پٔزی دوٚپمَس ہے ژٕ کیٛاہ حظ وَنان پٔزی یار بہٕ کیٛاہ اورٕ یورٕ وَنہِ ژےٚ کَتھ ژٕ کَر حظ آرام سان حتا کہِ اَسہِ چھُ نِظام ییٚتہِ الحمدُاللہ مسجِد منٛز اَتہِ چھُ توٚت آب تہِ تہٕ تُرُن آب تہِ تِژھ چھَنہٕ کَتھ کیٚنٛہہ مگر ژےٚ یی نہٕ نٮ۪ماز یِتھ کٔنۍ یی نہٕ ژےٚ کیٚنٛہہ اَتھ منٛز چھِ أسۍ بَڑٕ آسٲنی برتان چھِنہ یا تُرُن آب آسہِ ؤلۍ ؤلۍ کَران ہہ کھۄرَن پٮ۪ٹھ پٮ۪ٹھ لَگاوان تہٕ نیران نہ
ويل للعقاب رسول الله صلى الله عليه وسلم تمن كورين ين ويل كمن كورين يم خشق آسان خشق آسان إشا بس كوري ياس أصل شيء إشارة يوس تي چيز چا كيا روي دي يوس چا خشق روي دي آه چو چا عجر أت وزوست چو چا الله تعالى سن طرف عجر اور اذا كان جو بياخ قيد اتمن اذا تعذر الاصل يصار الى البدل اذا تعذر الاصل يلن انسان اصل هيك استعمال كرتي تل تل دو بين الشريعه نه كارت بدل مثلا بمن تاي تيمم چا اصل كن وضو چ اصل اصل چ وضو بدل كيا جو شريعه تيمم إذا تعذر الأصل اگر نہ انسان اصل ہے کہ استعمال کرے آ یہ پریشانی سے مے انسان آسان ہم چھ ڈاکٹر دمان سے ہگنا آ بھی استعمال کرے مگر تیمم ہگنا کرے تیمم ہگ کرے مگر قید چھ اذا تعذر الأصل یلی اصل استعمال کرنے نش معذور آئے عذر آسس یصار الى البدل ایم ذو شریعتن بدل وَنْ يَمْ ذَنَا إِنسَانَسْ آسَنِي هِنْدْ أَسْبَابِ چِ تِمْ چُ عُلَمَاءِ إِذَامْ غَذْرَا وَنْ تِمْ حَسَا چِ سَتْ يَمْ سِتْنَا شِرِيَتْ اَكِسْ إِنسَانَسْ كَيَا چُ دِوَانْ آسَنِي رَقْسَتْ تَخْفِيف تِمْ كَلْ چِ تِمْ چِ سَتْ غَرْنِ گَوْ أَسْسَفَرْ فَمَنْ كَانَ مِنْكُمْ مَرِيضًا او على سفر گڈن کیا چھ ایم اول من چھ لکھون گڈن کھاتا گو سفر ایک اس انسان اس چھ روز تھاونی فرض چھنا یم فرض ترو گناہگار چھ کین کین یہ چھ گناہگار شخص ون زن چھ ات روزن ہندس فرض درمیان کا انسان سفر اس ایم اس ون شریعتن کہن پرواہ چھ فمن کان منکم مریضا او على سفر فإدة من أيام أخر نير يم روز تاو وش كتا آسل دتنا شريعتا دوبنا كيه پرواش يلي اور يك پت ثي ريت ثي دوي ريت ثي تري ريت ثي تور ريت ثي اجا چا وقت معين كار تھا وقت كهن چن معين بلکہ عائشہ رضی اللہ عنہا يم رمضان المبارک چ روز تمس چھوٹان آس تم کر آس تھاون سر ها ریت ونی وز شابانس من بیک وری کس شابانس من کوتا فاصل چھ من یتا چھ چھ شریعت چ آسن فمن کان منکم مریضا او على سفر فعدۃ من ایام اخر گو یہ چھ آسن بیاکھ آسن تہ چھ چھ ات سفر اس من اوتا تان اسی چھ ظہر نماز فرض پرن کتر کر ظہر رکھ مگر تکاس من چھ ژ چھ سفر اس من نیر شریعتن دتن چھ یت آسانی دپن زی پر کر سا قصر کہین پرواہ چھ مگر سبب کیا چھ سبب چھ مختصر کت کر بہ سفرس متعلق یا تو گو سفر عرفی نہ تو گو سفر کلومیٹر کے اعتبار عرفی مطلب گو یت اس پنس معاشرس من سفر ونو علامہ ابن تیمیہ صاحب چھ ونان سفر خاطر چھ یوان تیاری کرنے چھنا چیز ویز ژھانڈان وغیرہ ہے یہ تھزی وچھت ہائے تھزی وچھت گو سفر گھر گو اوجل اچھو نش خلاص قصر گئی شروع بیا گو علماء چھ ونان کہ کلو میٹر کی اعتبار تم کجا کلو میٹر چھ سو کر وے برونٹھ کن تاز کر انشاء اللہ گو گڈن کیا چھ یمن اس ونان چھ اسباب رخص تم اسباب یمن من شریعتن رخصت دیت آسانی دیت تخفیف دیت گڈنک چھ سفر دیم گو المرض کہ انسان چھ بیمار روزہ تھاونی کیا چھ فرض مگر شخص چھ بیمار بچار امس ون شریعتن فمن کان منکم مریضا او على سفر فعدۃ من ایام اخر کہن پرواہ چھ نیر بیکی ویز تھی ونکس چھ نا ٹھیک عرش ولس ربس چھ یہ پن بند زبردست وٹ یوتہ آسانی دس نس کانہ پرواہ چھ
ییٚتہِ چھُ کانٛہہ قرضہٕ آسان داران اکھ رَس چھُنہٕ سُہ چھوٗٹ دِوان بیٚیہِ أکِس تہِ حظ نہ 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 ڈیٹ اوس مےٚ أمِس فِکسٕڈ کوٚرمُت ژےٚ چھے دِنۍ تَتھ ژٕ پَر حدیٖث مَنۍ یَسَر علی مُؤثِرٍ یَسَر اللہُ علیہ ییٚمۍ کٲنٛسہِ تنٛگ دَستَس آسٲنی کٔر البتہ گژھِ یہِ نَفر تہِ رُت پَتہٕ آسُن. اچھا بِلال بِن عبداللہ صٲب بَدَل اَکھ کَتھ وَنان اَتٮ۪تھ أمِس پَزِ نہٕ بِچارَس أمِس منٛز چَپنہِ ژَٹنہِ کینٛہہ یہِ تہِ گژھن نَفر تیُتھ آسُن گویا کَما تکوٗن علی عباد اللہ یہِ کُن اللہ لَک یُتھ ژٕ رۄبہٕ سٕنٛدٮ۪ن بَندَن سۭتۍ چھُکھ تیُتھُے چھُ اللہ تعالیٰ ژےٚ سۭتۍ تہِ. گویا رمضانَس منٛز چھُ کانٛہہ اِنسان ہیٚکہِ بٮ۪مار ٲسِتھ مگر دٲیمی بٮ۪مار چھُنہٕ یہِ زٕ رٮ۪تھ ترٛےٚ رٮ۪تھ ژور رٮ۪تھ دَہ دۄہ وُہ دۄہ گٔژھِتھ گژھِ یہِ ٹھیٖک. مگر بیٛاکھ بٮ۪مارا چھُ تیُتھ بِچار یہِ چھُ دایمی مٔریٖض آسان. اہن حظ کٲنٛسہِ چھُ میٛادَس تکلیٖف أمِس چھُنہٕ بَنان روزٕ أمِس چھَنہٕ تھاونے بَنان کِہیٖنۍ. خصوٗصَن چھُ یہِ یِم بُزرٕگ چھِ آسان کیٛازِ نہٕ چھِ پَتہٕ تَتھ حَدَس منٛز آسان أمِس بِچارَس چھُ ڈاکٹرن دَپان نایارا ژٕ نہ روٗزِ نہٕ روزدَر ووزدَر ژٕ گژھکھ وارَے پَتھ. یہِ چھُ دایمی مٔریٖض یہِ ہیٚکہِ نہٕ ٹھیٖک گٔژھِتھ. أمِس ووٚن شریعتَن ہیٚتھ چاہ دِ ژٕ اَسہِ بیٛاکھ اَکھ رۄخصت بیٛاکھ اَکھ آسٲنی نیرٕ ہر دۄہ ٲسۍزٮ۪ن اَکھ اَکھ مٔریٖض مِس کِہیٖنۍ مٔریٖض نہٕ کینٛہہ مِس کِہیٖنۍ چوٗنٛکہِ أسۍ چھِنہ وٕنۍکٮ۪ن مٔریٖض سُنٛدُے پَران اَچا مٔریٖضٕے تہٕ ٲسۍزٮ۪ن ہر دۄہ کیٛاہ اَکھ اَکھ مِسکیٖن اَکھ ڈنٛگہٕ کھیٛاناوان چون یہِ فرضا ووٚتھ أتھۍ سۭتۍ نَکھٕ. ییٖژاہ چھےٚ آسٲنی رۄبُ العزت دِوان أکِس بَندَس پنٛنِس. دَراصل چھُ عرش وٲلِس رۄبَس یہِ بَندٕ ٹوٹھ. یِتھَے کٔنۍ چھُ بیٛاکھ اَکھ سَبَب گوٚو وۄنۍ پَرے زٕ سفر مرض بیٛاکھ چھُ الاقرا. اِقرا گٔے زَبردستی کٲنٛسہِ شخصَس کیٛاہ یی کَرنہٕ أمِس یی زَبردستی کَرنہٕ وٕچھ حظ کانٛہہ آو رَزَن منٛز بنٛد کَرنہٕ. بیٛاکھ چھُس وٕچھان تَماش دَپان چھِ نٮ۪مازٕے پٔرۍزِ تہٕ یہِ رَزَن منٛز بنٛد چھُ یہِ کَپٲرۍ وۄتھِ بِچار. أمِس چھےٚ ییٖژ آسٲنی یہِ ہیٚکہِ اِشارَن منٛز نٮ۪ماز پٔرِتھ. ہیٚکیٛاہ پٔرِتھ؟ ہیٚکہِ پٔرِتھ. یا کانٛہہ شخص أمِس آیہِ تیٖژاہ زَبردستی کَرنہٕ أمِس آو وَنٛدٕ وَن سا شریعتَس اورٕ یورٕ وَنے ہے أمِس حظ چھُ خطرٕ اَگرَے أمۍ نہٕ أمۍ ووٚن نہٕ کِہیٖنۍ أمِس چھِ گوٗلۍ رَٹٕنۍ کیٛاہ کَرِ وَنے وَنہِ مگر کیٛاہ وَ قلبہُ ہوٗ مُطمَعِنُن بِل ایٖمان دِل گژھِ أمِس مُطمعین کَتھ پٮ۪ٹھ آسُن ایٖمانَس پٮ۪ٹھ. گٔے ترٛےٚ ژوٗرِم گوٚو اَن نِسیان. کٲنٛسہِ شخصَس کیٛاہ گژھِ مٔشِتھ. یُس پٔتِم یِم روزٕ اَسہِ گُزرے اَسہِ چھُ اَتہِ بَنٛگَر محلہٕ کَران کٲم اَکھ مٔنٛڈی منٛز اَتھ حظ بَجہِ مٔنٛڈی فرٛوٗٹ مٔنٛڈی. دوٚپُن ہے مےٚ اوس سَہرَس کھیوٚمُت کھُلہٕ دوٚپُن یُتھُے بہٕ مٔنٛڈی ووتُس دوٚپُن دِ کیلہِ تھاو ہے کیلہٕ چھِ اَصٕل کھےٚ بیٛاکھ تہِ. دوٚپُن خربوزا وٕچھُم جان پَہَم دوٚپُن نہِ مٲرِتھ کھٮ۪وان چھُ. دوٚپُن اَتہِ وٕچھُم ہے ہِنٛدٕ منٛز چھُ بَڑٕ وۄزُل لۄکٹُے دوٚپُن ژوٚٹُم یہِ تہِ دوٚپُن چھُس بہٕ کھٮ۪وان بہٕ دوٚپُن یُتھُے مےٚ دٔیِم خاش ژوٚٹ آ مےٚ یَپٲرۍ یُس مےٚ بیٛاکھ دُکاندار چھُ دوٚپمَس سُہ چھُ مےٚ یِتھ کٔنۍ وٕچھان دوٚپمَس یا تاو نَسا لوٚگُکھ مےٚ دوٚپ خبر کیٛاہ دِل وَنہٕ جلدی کیو دِل گَرِ ما گوٚو کیٚنٛہہ دوٚپمَس ہے نا روزدَر چھُکھ نہ دوٚپُن ہٮ۪نٛد منٛدٕے پیوٚو مےٚ اَتھ منٛز دوٚپنا مےٚ آو شیٹھَن دۄہَن حظ چھُ یہِ روزدَر روزان. دوٚپُن بہٕ دَپان اَکھ دۄہ مۄکلیو وۄنۍ چھُ کُنتٕرٛہ یہِ چھُم دَپان نٔے چھی کٔژ بَرٕنۍ. دوٚپُن اَمہِ سۭتۍ لٔج مےٚ زیادَے ترٛیش. دوٚپُن اوٚتانۍ اگر نہٕ بہٕ یہِ سورُے کھٮ۪مہٕ ہا وۄنۍ چھُس بہٕ یہِ ہَنٛدٕ مےٚ سورُے کھٮ۪وان حتاکہِ نہ ٲسمٕژ ہُمِس پاے نہ ٲسمٕژ ییٚمِس پاے. اَوَے چھِ دیٖن ہیٚچھنٕچ واریاہ ضروٗرت اِنسانَس. أمۍ شخصن یوٗتاہ کھیٚیو تیوٗتاہ کھیٚیو وۄنۍ اگر أمِس بیٚیہِ کینٛہہ پیٛانٲیِو تہِ یاد ہا یہِ رُکہِ ہا أتی پَتہٕ دَپہِ ہا فقد فقد اطعمنی اللہ وسخانی اللہ بہٕ تحقیٖق بہٕ کھیٛانووُس تہٕ چانووُس کایناتٕکۍ رۄبَن. یہِ چھُنا حدیٖث. مگر ہُمۍ دوٚپُس شیٹھ چھی بَرٕنۍ دوٚپمَس اوٚتانۍ اوسُے نہٕ ژےٚ کِہیٖنۍ وۄنۍ یُس ژےٚ اَمہِ پَتہٕ یہِ ہٮ۪نٛدٕ بنٛد کھیوٚتھ نہ وۄنۍ چھُے ژےٚ اَتھ بَرُن کیٛاہ نہ نہ اَتھ چھِ اَکوے دۄہ بَرُن اَتھ چھُے ژےٚ یہِ دۄہ بَرُن آ بیٚیہِ چھُے یہِ کھٮ۪تھ تِمَن روزُن بیٚیہِ روزدَرٕے تہٕ دَپَکھ وۄنۍ چھےٚ ڈیٖل. گویا اَننِسیان کانٛہہ شخصا درٛاو گَرِ ذہنَس منٛز چھُس نٮ۪ماز چھےٚ مےٚ پٔرمٕژ مگر پٔرمٕژ ٲسٕن نہٕ
أمس رأيتي أثبت روب ها أمس كيو كاتي أمس يو أداش مي پر مگر پر مل چاننا كي النسيان كن يسي قوم مشت إذا كنت بياك شيء علماء إسلام كران بيان سقو الجهل كن يسي إنسانا شو جهل لا علمي أمس كي هنج بوز مد بيچار ني شو يي كران مگر وين لوگ أمس پتا ہے ينا شن صحيح أرشيوال ربان شو يا جماعة تس أك بهترين رثر كرمت أتا. أمي سيستن قاموا يجوا وهوري كران عمل. مگر وانی اگر یہ بوجھنا نہ بنا شوتن ٹھیک کوس مت کران یہ پرسن سوال ہے میکر یہ ترائی امی وی رتن لوکن ہند کردار چھ یتھی آسا ایم چھن پتہ سوال کران کی ہے تل کے زون ہوئی تل کے زون ہیں یہ چھن چلا اتے شیرت اس مت ماشی چلا یہ ہم کے زون تن ایم کے زون دلیل آئے خلاص ندور ما الدلیل اچ کاس پر پک کاس پت پت سے پک اچ دلیل پت پت پک ندور ما الدلیل إذا كنت بآخر شيء يقول علماء شوانا النقص نقص أكلهن كمية أكلهن كمية نبر كان شو بقى غلاه بيجار بقى لما أن شو ساكي أني ما أصبره ما بحسن يم مس شخص بوشان نه يشي مس بقى غلاه لما أن مسجد كون مس كيا منن لوك دبنت سجوك بقى غلاه من نس نه كيف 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 الله تعالى كيف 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 حتى يستيقظ كيف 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 والد كيف حتى كيف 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 زمين كيف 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 أورك يورك إيش دهنا دوس من دوس تلامان إيشو برا بتي كاسمز كنا إيشو أورك يورك إيش دهنا دوس منا أنا إتكلم أنا أنت مور لقامان كثاني كنا إيه مشاع حساب نعم كأيش إيشو بيشار كاسمز ديم يسوع رسول الله صلى الله عليه وسلم كوربيان سقو وعن صبيين حتى يحتلم سو بايتش يجلس كالسنة سو باليك سبدي ترجم کو رسول اللہ حتی کہ بچ ہی تم تم کامی کران چھنا مگر نئی ایمی ثوابی لکھنا نئی ایمی کیا گو نہیں لکھنا بچ بچے آسا السبی سبی ولو کانا ابن النبی بچ چھو بچے اگر یہ پیغمبر سن کیا چاہیے سے بچ تے آئے حقیقت ان نقص اذا کن چھو ترجم کس وان مجنون حتی یفیق سو پاگل یہ جس کالا سن سو ٹھیک گئی گویا أمس شو بیچارس کیا أمس شو نقص اتھے کن چھ ات نقصس منز سانی ہمشیر تی یوان چاہی تھی رسول اللہ صلی اللہ علیہ وسلم فرمو تیمن چھ نقص آک نقص شو کی یمن چھ کیا تیم ایام آسان یمن ایامن اندر شریعتن یمن یہ عبادتی معاف کر تی حد چاہی تیم پانچ دو آسان شدو شا آسان تا آسمال چھ یمن نماز کیا یہ شا معاف كيف يشو يمن نقص وين قصب تفصيل اسمان كي سفر كيا گو مرض كيا گو اقراح كيا گو نسيان كيا گو جهل كيا گو نقص كيا گو مگر يا پر سب جو وقت سب جو انشاءاللہ ين ويلز درس اسمان پاكا ويس بالکل بروانت تاكي يه قيد سمجھو ويس بالکل رج پوئت المشقتو تجلب التيسير يلي مشقت آسان چھے سختی آسان چھے شریعت کیا شو دیوان شریعت چھو امی شخص دیوان آسانی هذا ما اندی وصلى الله وسلم وبارك على رسولنا محمد وعلى آله وصحبه اجمعين